وَن أمۍ معصوٗم بچن کیٛاہ کوٚرُے؟ أمِس کتہِ ٲس پتہ مےٚ مارِ کانٛہہ؟ او درندو، ییٚتہِ مۄکلیو سُہ انصافٕے۔ سنگ دل بنے جوان، سنگ دل بنے ماجہِ، سنگ دل بنے سٲنۍ مسلمان۔ یِمن بنیو قتل، یِمن گژھن قتل کرُن سہل۔ یہِ قتل گوٚو عام۔ مگر ییٚلہِ طالبہٕ سُنٛد قصہٕ بوٗزُم أمِس لۄکٹِس معصوٗم سُنٛد، بہٕ تہِ ہا چھُس عیال وول۔ تٔمِس ماجہِ کیٛاہ آسہِ گُدریومُت، تٔمِس مٲلِس کیٛاہ آسہِ گُدریومُت۔ أمِس دَپو ظٲلمو، تٔمۍ ما آسہِ مرن مرن ووٚنمُت، واے مےٚ کیٛاہ دٔلیٖل گٔے؟ تٔمۍ ما آسہِ شۄنٛگن شۄنٛگن ووٚنمُت، واے مےٚ کیٛاہ کوٚر، مےٚ کیٛاہ دٔلیٖل؟ تٔمِس کَتہِ پتہ مےٚ کیٛاہ قصوٗر واے؟ مگر کشمیٖر کٮ۪ن بنیو یہِ قتل کرُن واریاہ آسان۔ یِم قتل کرن جہنم چھِ جہنمی، تِمن پٮ۪ٹھ چھُ غضبناک پروردگار۔ کیازِ قرآن چھُ بیان کران، قرآن فرماوان، وَمَن يَقْتُلْ مُؤْمِنًا مُتَعَمِّدًا۔ ہے، ییٚمۍ حض کانٛہہ عمداً قتل کوٚر، عمداً قتل کوٚر، فرماوان، فَجَزَاؤُهُ جَهَنَّمُ، تٔمِس میلہِ تَمہِ بدلہٕ جہنم۔ کیٛاہ دٔلیٖل؟ ییٚمۍ کٲنٛسہِ کانٛہہ قتل کوٚر، تٔمِس میلن ژور سزا، یہِ کرن قرآن بیان۔ یُس ہا کٲنٛسہِ قتل کرِ، ناحق مارس، اے خدایہِ، تٔمِس کرن خدا قرآن بیان، تٔمِس کٔژ سزا؟ فرماوان، فجزاؤہ جہنم، اکھ میلٮ۪س امہِ بدلہٕ جہنم، خالدا فیہا، أمِس چھُ ہمیشہِ روزُن تٔتی، ہمیشہِ۔ ییٚمۍ کانٛہہ کٲنٛسہِ کانٛہہ قتل کوٚر۔ مگر یُتھُے نہٕ وغضب اللہ علیہ، او تس پٮ۪ٹھ چھُ غضبناک پروردگار، غضبناک۔ مگر ولعنہ، بیٚیہِ خۄداے سٕنٛز تس پٮ۪ٹھ لعنت۔ مگر یُتھُے نہٕ وأعد لہ عذابا عظیما، تہنٛدِ خٲطرٕ چھُ بیٚیہِ دردناک عذاب۔ یہِ کَمہِ خٲطرٕ؟ یہِ قٲتل۔ ہو ٲخر زمانو، میانیو بایو، میانیو جگر گوشو، یا چھُ ٲخر زمان، یتھ منٛز نہ آسہِ قٲتلس پتہ مےٚ کیازِ کوٚر قتل، نہ آسہِ قتل گژھن وٲلِس پتہ بہٕ کیازِ مورُس۔ ہتا طالبن ہا چھُ میٲنِس دِلس کھنجہِ کرِمٕژ۔ ہو تٔمۍ معصوٗمن، 8 وُہٕرۍ بچن، أمۍ طالبن، ہو درندو، ظٲلمو، کیٛاہ قصوٗر اوس أمِس سٲنِس گوٚبرِس؟ ہو ظٲلمو، ہتا درندگی تۄہہِ گٔے کتھا، ہتا ظٲلمو، ہتا بدبختو، ژےٚ آوُے نہٕ وار، ییٚلہِ معصوٗم بچہِ پتھر پیوٚو تھٮ۪ن۔ تہٕ غلطیا گٔے مٲلِس، غلطیا گٔے ماجہِ، باوندے زُو۔ میانہِ جوانٕے چھا پوٚز، غلطیا گٔے مٲلِس مون، غلطیا گٔے ماجہِ تہِ مون۔ اہن سا چھےٚ غلطی، مگر ژٕ گوٚژھکھ بنُن معاف کرُن۔ وَن أمۍ معصوٗم بچن کیٛاہ کوٚرُے؟ أمِس کتہِ ٲس پتہ مےٚ مارِ؟